اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ آتھوار تہٕ سپٹمبرُک چھُ 27 تٲریٖخ تہٕ بہٕ چھُس وۄستاد غلام نبی میٖر تُہٕنٛدِس خدمتس منٛز پٲنٛژمہِ جمٲژ ہُنٛد کٲشُر ہٮ۪تھ۔ تہٕ گوٚبریو، یُس سون أزیُک سبق چھُ، سُہ چھُ وَن پٲنٛژمہِ جمٲژ ہٕنٛدۍ بچہٕ کھُلٲیِن پنٕنۍ کٲشرِ کِتابہِ ہُنٛد صفہٕ نمبر 110 تہٕ وَندٕ سبق یُس چھُ، یہِ پَرو أسۍ گوٚبریو۔ یہِ گوٚو کھل، وَن گوٚو پٮ۪ٹھ کِنۍ گۄڈٕنٮ۪تھ کھل، ڈل، نٮ۪تھ نٔنۍ، آگُر، چھٔژ۔ گوٚبرو، وَندٕ، یہِ چھِ اَسہِ پَیی، یعنی کہِ سون یہِ سبق یُس چھُ وَندٕ، یہِ چھِ اَسہِ پَیی کہِ آز چھُ چَلان ہَرُد، اَمہِ پَتہٕ یی وَندٕ۔ وَندَس منٛز چھِ آسان تۭر تہِ سٹاٹ، شیٖن چھِ آسان پٮ۪وان، أسۍ چھِ زیادٕ پَہَن حمامَن منٛز بیٚہوان، یا چھِ بیٚہوان بُخارِ تٔپِتھ، نَتہٕ چھِ بیٚہوان کانٛگرِ تٔپِتھ۔ کھل گوٚو گوٚبرو یُس اَسہِ برٛونٛہہ کِنۍ مکانَن سہل وان چھُ آسان۔ ڈل گوٚو یعنی کہِ آبہٕ ڈل، جھیٖلہِ ڈل، وُلر ڈل۔ نٮ۪تھ نٔنۍ گوٚو گوٚبرو یِم بالکل کانٛہہ پَلو، کانٛہہ چیٖز مٲلۍ چھِنہٕ آسان، کانٛہہ پوشاک چھِنہٕ آسان۔ آگُر، آگُر گوٚو یُس کُنہِ جایہِ پٮ۪ٹھ شروٗع گژھِ۔ یِتھ پٲٹھۍ زَن أسۍ وَنو، ویٚتھِ ہُنٛد آگُر ہسا چھُ، ویٚتھِ ہُنٛد آگُر ہسا چھُ ویری ناگ، کۄکَر ناگ، چھِژٕ گوٚو یِتھَے، چھِژٕ گوٚو گوٚبرو یہِ ہوٗر ہیوٗ گژھُن، سفید ہیوٗ گژھُن، یعنی کہِ کاژُر گژھُن۔ وَندٕ آو، وَندٕ آو، وَندٕ آو، وَندٕ آو۔ ڈلن کھلن منٛز گٔے خاموشی۔ موسم بدلیو، وَندٕ آو، وَندٕ آو۔ کُلۍ کٔٹۍ سٲری نٮ۪تھ نٔنۍ گٔمٕتۍ۔ ہردُک تر درٛاو، وَندٕ آو، وَندٕ آو۔ بیٚیہِ کھوٚٹ اوٚبرَن تاپُک آگُر۔ اوٚنٛد پوٚک تۭرِ نیاو، وَندٕ آو، وَندٕ آو۔ بُتہٕ رٕژ چھٔژ چھٔژ شیٖن ژادرِ ؤج۔ ڈیکہٕ اَتھٕ پرٛزلناو، ڈیکہٕ اَتھٕ پرٛزلیاو، وَندٕ آو، وَندٕ آو۔ پھٮ۪رنَن کانٛگرٮ۪ن بیٚیہِ روٗم ہیٖٹرَن لوٚگمُت چلے جاو، وَندٕ آو، وَندٕ آو۔ گوٚبریو، یُس یہِ نظم چھُ، یہِ چھُ لیٖچھمٕژ غلام نبی نٲظر صٲبَن۔ غلام نبی نٲظر صٲبَن۔ تُہۍ سوٗنٛچِو، یہِ چھُ لیوٗکھمُت سٲنۍ نَوٕ صٲبَن۔ نہ، یہِ چھُ غلام نبی نٲظر صٲب۔ ٹھیٖک چھُ گوٚبریو۔ وَندٕ، کھلہٕ، ڈلہٕ، نٮ۪تھٕ نٔنۍ، آگُر، چھٔژ۔ وَندٕ آو، وَندٕ آو، وَندٕ آو، وَندٕ آو۔ ڈلن کھلن منٛز گٔے خاموشی۔ موسم بدلیو، وَندٕ آو، وَندٕ آو۔ دَپان گوٚبریو، وَندٕ ہسا آو، وَندٕ ہسا آو۔ ڈلن منٛز، کھلن منٛز، پرٛٮ۪تھ جایہِ ہسا گٔے خۄش، یہِ خاموشی۔ موسم ہسا بدلیو، وَندٕ آو، وَندٕ آو۔ کیٛازِکہِ موسم ییٚلہِ وَندٕ چھُ، ییٚلہِ وَندٕ یِوان چھُ، زیادٕ پَہَن لُکھ چھِ بیٚہوان گرنٕے۔ کُلۍ کٔٹۍ سٲری نٮ۪تھ نٔنۍ گٔمٕتۍ، ہردُک تر درٛاو، وَندٕ آو، وَندٕ آو۔ یعنی کہِ کُلۍ کٔٹۍ یِم چھِ، یِمَن سارنٕے چھِ، یِم چھِ آسان نٮ۪تھ نٔنۍ گٔمٕتۍ گوٚبریو، یعنی کہِ یِمَن چھُ آسان سورُے پَن وَن آمُت ؤسِتھ۔ کیٛازِکہِ ہردَس منٛز یُس یِمَن تر چھُ، یہِ ہسا چھُ آسان گوٚمُت وۄنۍ ختم، وۄنۍ ہسا آو وَندٕ۔ بیٚیہِ کھوٚٹ اوٚبرَن تاپُک آگُر۔ اوٚنٛد پوٚک تۭرِ نیاو، وَندٕ آو، وَندٕ آو۔ دوٚپُس، بیٚیہِ ہسا کوٚر اوٚبرَن، کیٛاہ کوٚرُن اوٚبرَن؟ آفتابُک یُس یہِ چھُ، یہِ کوٚرُن پانَس تَل غٲب۔ یعنی کہِ یُس آفتابُک آگُر چھُ، یہِ ہسا گوٚو بنٛد۔ اوٚنٛد پوٚک ہسا گوٚو تۭرِ نیاو، یعنی کہِ ٹھنٛڈ ہسا گوٚو سورُے، پرٛٮ۪تھ اَنٛدٕ گٔے تۭر۔ وَندٕ آو، وَندٕ آو۔ بُتہٕ رٕژ چھٔژ چھٔژ شیٖن ژادرِ ؤج۔ ڈیکہٕ اَتھٕ پرٛزلیاو، وَندٕ آو، وَندٕ آو۔ یِتھَے پٲٹھۍ گوٚبرو بُتہٕ رٕژ، سُہ گٔے بُتہٕ رٕژ گٔے زٔمیٖن۔ دَپان سٲنۍ یہِ زٔمیٖن گٔے سٲرٕے چھٔژ چھٔژ، کیٛازِکہِ شیٖنَن ہسا، شیٖنَن وٲج پَنٕنۍ ژادر اَتھ منٛز۔ تہٕ اَتھ ییٚمیُک یُس یہِ پرٛزلُن چھُ، یہِ ہسا گوٚو سورُے یہِ بدلیومُت، چینج ہسا گوٚو، وَندٕ ہسا آو، وَندٕ ہسا آو۔ پھٮ۪رنَن کانٛگرٮ۪ن بیٚیہِ روٗم ہیٖٹرَن لوٚگمُت چلے جا، وَندٕ آو۔ کہِ پھٮ۪رنَن ہسا کھٔژ ریٹ، کانٛگرٮ۪ن یِمَن ہسا کھٔژ ریٹ تہِ، بیٚیہِ ہسا گٔے یِمَن، یعنی کہِ پھٮ۪رنَن، روٗم ہیٖٹرَن، یِمَن ساروِیَن ہٕنٛز مانٛگ ہسا بَڑے۔ لوٗکھ چھِ ہٮ۪وان وۄنۍ یِم چیٖز۔ کیٛازِ گوٚبریو؟ کیٛازِکہِ وَنٛدٕ آو تہٕ وَنٛدٕ آو۔ چھا سا گوٚبریو؟ چلو بَچو، گوٚو آز پَرو أسۍ ییٚتی، سَمکھو أسۍ بیٚیہِ۔ تہٕ بِہِو پنٛنِس اللہ تعالیٰ ہَس حوالہٕ۔ خدا حافظ۔